اسلامُ علیکم دوستو، مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو مہربٲنی کٔرِتھ بوٗزِو یہِ ویٖڈیو ضروٗر لاسٹَس تام، یہِ ویٖڈیو کٔرۍزیو ضروٗر شِیَر۔ دوستو تُہۍ وٕچھِو أکۍ مُسافِرَن کیٛاہ چھُ کوٚرمُت سانٮ۪ن دۄن بیٚنٮ۪ن سۭتۍ، تٔمۍ کِتھ کٲٹھۍ چھِ تِم لٔٹٲومٕتۍ، تٔمۍ کِتھ کٲٹھۍ چھِ تِمَن پونٛسہٕ نِمٕتۍ، تٔمۍ کِتھ کٲٹھۍ چھِ تِمَن سۄن نِمُت۔ دوستو گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوٚپُن گوٚبرا مےٚ دِ کیٚنٛہہ رایہِ خۄدا، مےٚ تُجہِ دارَس، مےٚ تُج، مےٚ چی نہٕ پونٛسہٕ کِہیٖنۍ، توٚمُل چھُکھ رَٹان۔ دوٚپُن بہٕ چھُس نہٕ توٚمُل رَٹان کِہیٖنۍ نہٕ، مےٚ دِتو پَننہِ چَندٕ منٛزٕ کیٚنٛہہ، مےٚ کھَچہِ دَہ رۄپیہِ، تُہۍ دِژمَس سُہ پھیوٗر پوٚت پھیٖرِتھ واپَس گیٹہٕ پٮ۪ٹھ۔ دوٚپُن گوٚبرا مےٚ دِ رایہِ خۄدا چایہِ پیٛالہٕ خۄداے سٕنٛدِ نٲے۔ مےٚ دوٚپُس وَلہٕ بہٕ دِمو مگر اَسہِ چھو کَرنَے، بہٕ کَرو تیٚلہِ چاے۔ دوٚپُن نیر کار، مےٚ دوٚپُس وَلہٕ بہٕ دِمَے چاے أنٛدرٕ کَنہِ، وَلہٕ چیٚے نٮ۪برٕ کَنہِ کَتہِ چَکھ۔ دوٚپُن نہ ژٕ کَڑ نٮ۪برٕ کَنۍ چاے۔ مےٚ دوٚپُس اَسہِ نہ چھُو نہٕ رَنٛگہٕ بٔنٛگلٕے کِہیٖنۍ نہٕ، اَسہِ کٕم گژھن زایہِ میٖٹِنٛگ، اَسہِ چھو بورِ ترٛٲیِتھ، وَلہٕ چیٚیِو چاے أنٛدرٕ کَنہِ۔ مےٚ دوٚپُس دوٚپُن اَدٕ کیٛاہ۔ پَتہٕ گٔے منٛزٕ پانٛژھ مِنَٹ، دوٚپُن کیٛاہ چھی وَنان سون ییٚمِس بیٚنہِ کیٛاہ دٔلیٖل چھو۔ مےٚ دوٚپُس أمِس آز کَلَس تہِ دود، بیٚیہِ چھِ أمِس کَمرَس تہِ۔ دوٚپُن أمِس چھُو جٲدۍ کٔرمٕتۍ، تُہۍ کٔرِو کٲم، تُہۍ أنِو پَنہٕ ٹُکرٕ۔ مےٚ اوٚن پَنہٕ ٹُکرٕ مِشیٖنہِ منٛز کٔڑِتھ، تھاوان چھَسَس۔ دوٚپُن أمِس بیٚنہِ میٛانہِ، دوٚپنَس یہِ بَر ٲسَس منٛز بور أمۍ، دوٚپنَس کاڑ نٮ۪بَر، دوٚپنَس اَتھ بہٕ۔ دوٚپُن آب کَپ اَن ژٕ، یہِ ترٛاو ژٕ أتھۍ منٛز، اَتھ کَر ژٕ نَو ٹوٗکرٕ۔ مےٚ ترٛٲے أتھۍ آبَس منٛز، دوٚپُن یہِ ژاپ یِتھ کٔنۍ چِوِنٛگ گَم کھٮ۪وان چھِ، ژٕ کھیٚیہِ یِتھَے کٔنی، مےٚ کھیوٚو نہٕ۔ دوٚپُن ژاپ اَننہِ تہٕ کاڑ نٮ۪بَر۔ دوٚپُن رَٹ اَتھَس منٛز تہٕ اَتھ بَنیو سُہ بوٚڑ پَن۔ گۄڈنٮ۪تھ ژوٚٹ نہ مےٚ ٹُکرٕ، کٔڑٕم نَو ٹُکرٕ بَنے اَتھ، تہٕ پَتہٕ بَنے یُتھُے مےٚ یہِ کھول چیٖرِتھ آب منٛز، تَتھ بَنیو کُنُے پَن۔ فوٹوگراف تُلُن تۄہہِ تُلُن تۄہہِ کورِ مٲنی چھو، تۄہہِ کیٛاہ چھُو تھاوُن فون، تھٲیِو فون پَتھر۔ دوٚپُن مگر سون چھِ أمِس کَرُن۔ دوٚپُن ژٕ لاگ أمِس بیٚنہِ، أمِس گژھِ پانٛژَن مِنٹَن لاگُس، پانٛژھ مِنٹہِ بعد ہاوَے کیٚنٛہہ مَدَتھ تُہٕنٛدِ ذٔریعہِ ضوٚرَتھ۔ اَکھ کٔرِو شِیر وٕنکیٚس یہِ پوسٹ، اَمہِ سۭتۍ گژھِ یِمَن مَدَتھ، یِم چھِ غریٖب۔ نٮ۪ماز پٔرۍزِ، دوٚپُن پَگاہ تہِ کَر بانٛگہِ برٛونٛہہ برٛونٛہہ کٔرۍزِ یہِ بیٚنہِ حوالہٕ، وۄنۍ کھٔژٕس بہٕ پَتہٕ ٲسٕس بہٕ۔ مےٚ دوٚپُس کیٛاہ کیٛاہ چھُم دیُن، مےٚ دوٚپُس دوٚپُن سۄن کیٛاہ چھی أنِتھ، مےٚ دوٚپُس مےٚ حظ أنِتھ وٲج، بیٚیہِ چھےٚ مےٚ کٔر جوٗر، بیٚیہِ چھِ مےٚ چین پینڈلَم اوٚنمُت، بیٚیہِ چھِ مےٚ أکِس چِم اَتھ سِکِتھ ؤنِتھ۔ دوٚپُن وَلہٕ اَن یہِ اوٗرۍ، خۄدا تہٕ خۄدا سُنٛد رسوٗل چھی صلی اللہ علیہ وسلم۔ دوٚپُن جمع کوٗتاہ چھی، تٔمۍ سُنٛدُے قسم چھی ییٚمۍ پٲدٕ چھےٚ کٔرمٕژ۔ مےٚ دوٚپُس مےٚ چھِ رۄپیَس 10,000، بیٚیہِ جمع 1,500، مےٚ تھٲے 500 گَرِ، 10,000 چھَس دِوان أمِس اَتھِ۔ دوٚپُن اَن کَتریو وٲر، بیٚیہِ ووٚنُن مُشکہٕ تُج ڈَبہٕ اَن۔ بہٕ چھَس اَنان، دوٚپُن ترٛاو وارِ منٛز، دوٚپُن یِم پونٛسہٕ تھٲیزِ مگر ژوٗرِ، بہٕ چھَس تُلان یِم، تھاوان چھَس بہٕ یِم توٚملہٕ مَچھِتھ منٛز، یہِ سۄن چھَس تُلان۔ دوٚپُن بیگَس منٛز یِم ڈَبہٕ تھاو أتی، سۄن تھاو دَجہِ، سۄن تھووُن دَجہِ وَلہِ۔ دوٚپُن تَتنَسٕے بِہِتھ، دوٚپُن پاپہٕ تُلوُن تھوٚد، یہِ کھژِ ہیوٚر۔ أمۍ کوٚر أمِس آلو، دوٚپنَس ژٕ کھژ ہیوٚرٕے چھِ ییٚتٮ۪ن، وَنے زٕ دوٚپُن ژٕ روزِ ییٚتہِ نَسٕے، ژٕ کَر کیبلَس کُن بوٗت۔ مےٚ کوٚر بوٗت تُکنُے، دوٚپُن یہِ چھی سۄن، یہِ کَڑ ہیوٚر، یہِ تھٲیزِ پَنٕنہِ جایہِ، ٹرٛنٛک چھِ یا۔ مےٚ دوٚپُس بیٚنہِ چھُم، دوٚپُن یہِ تھٲیِو تُہۍ ٹرٛنٛکَس منٛز۔ مےٚ دوٚپمَس نہ چھُ سۄن تَتہِ، نہ چھُ رۄپیہِ تَتہِ، تٔمۍ نیوٗ تۄہہِ، تٔمۍ کوٚر تۄہہِ جادوٗ ہا؟ تٔمۍ کوٚر اَسہِ جادوٗ، تٔمۍ نیوٗ اَسہِ مگر تٔمۍ دیُت نہٕ اَسہِ کِہیٖنۍ تُلنہٕ۔ بیٚیہِ بٲگرٲیِن کاجوٗ، تِم دِتِن۔ دوٚپُن تُہۍ چھِ بایہِ بیٚنہِ وٕچھان وٕنکیٚس لایوَس منٛز، ژٕ چھِ گُتُلۍ تہِ وٕچھان، تُہۍ وٕچھِو یِمَن ہِنٛز پرٛابلِم، یِم چھِ واریاہ غریٖب، وٕچھ حظ یِم چھِ واریاہ غریٖب، یِمَن چھِ مَدتٕچ ضوٚرَتھ، وۄنۍ یِمَن چھُ یہِ سون خاندرٕ خٲطرٕ اوسمُت، یہِ چھُ وۄنۍ تۄہہِ یہِ تۄہہِ تُہۍ شِیر وٕنکیٚس یہِ کٔرِو لایوَس منٛز، یِمَن واتہِ اَمہِ سۭتۍ فٲیدٕ۔ یَتھ دِمو اٮ۪کاوُنٛٹ نمبر تہِ سۭتی، تَلہٕ حظ اٮ۪کاوُنٛٹ نمبر ہٲیِو تُہۍ یِمَن، یہِ حظ چھُ یِہُنٛد اٮ۪کاوُنٛٹ نمبر، أسۍ ہاوو لایوَس منٛز برابر، وٕچھِو حظ جِناب، أسۍ ہٮ۪کو تۄہہِ اٮ۪کاوُنٛٹ نمبر تہِ پَتہٕ اَتھ پٮ۪ٹھ کَنہِ کَنٮ۪کٹ کٔرِتھ، تُہۍ ہیٚکِو پَتہٕ اَتھ یِمَن ترٛٲیِتھ کُس کیٛاہ ترٛایہِ اِمداد، 10 رۄپیہِ، 5 رۄپیہِ، 10 رۄپیہِ، یِمَن تہِ گژھِ، یِم چھِ غریٖب۔ خۄدا تھٲیِو صحت سلامت، آزانی کشمیٖر۔ دوستو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، دوستو مہربٲنی کٔرِتھ کٔرۍزیو یِمَن مَدَد، یہِ چھِ ییٚتہِ اُہُنٛد اٮ۪کاوُنٛٹ نمبر دِتھ سِکریٖنَس پٮ۪ٹھ۔ دوستو مہربٲنی کٔرِتھ اگر تُہۍ مَدَد ہیٚکِو کٔرِتھ، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو بیٚیہِ گژھِ نہٕ آز کٲنٛسے پٮ۪ٹھ بروسہٕ کَرُن، اگر تُہُنٛد گَرٕ کانٛہہ تہِ آسہِ یِوان مُسافِر یا کانٛہہ تہِ، کٲنٛسے گژھِ نہٕ آز دیُن پَنُن گَرٕ اَژنہٕ، کیٛاہ پَتہ کہِ سُہ کیٛاہ کَرِ تۄہہِ سۭتۍ۔ اِسی لیے مہربٲنی کٔرِتھ گژھِ نہٕ آز کٲنٛسے پٮ۪ٹھ بروسہٕ کَرُن۔ باقٕے تُہۍ کیٛاہ چھُو اَتھ بارَس منٛز وَنُن کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضٔروٗر۔ باقٕے اگر چَنل چھُ سَبسکرٛایب کٔرمٕژ، چَنل کٔرۍزیو سَبسکرٛایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے خۄدا حافِظ۔